وٕنکیٚنَس چھُ گورمینٹ ہُپٲرۍ ایڈمِنِسٹریشن ہُپٲرۍ دعوا کران ہے سٲنۍ مُلٲزِم چھِ وٕنکیٚس ہر کُنہِ جایہِ واتان ہر کُنہِ جایہِ کٲم کران تُہۍ وٕچھِو وٕنکیٚس تُہۍ نِیو یَتھ روڈَس اکھ فُٹیج تُلِتھ چھا وٕنکیٚس یَتھ شیٖن ووٚتھمُت وٕنکیٚن آز گٔے کٔژ دۄہ شیٖن ییٚتہِ چھُنہٕ بِلکُل چھُنہٕ شیٖن ووٚتھمُت کِہیٖنۍ روڈَس أسۍ چھِ نارپورہَس منٛز روزان وٲلۍ بکر ناگَس سۭتۍ چھُ اکھ یہِ پَسمان گام لِہاظا کٔرِتھ اَتہِ چھِنہٕ پرزان وَرزان کِہیٖنۍ وۄتھان کینٛہہ أسۍ چھِ گُزٲرِش کران یِمن مِشیٖن گژھِ یور یِنۍ یہِ گوٚژھ اَسہِ کٕلیرنس دِنۍ یہِ گام پَنُن کٔرِتھ لِہاظا کٔرِتھ اَسہِ گژھِ رٲبطہٕ تُہۍ چھِو ایڈمِنِسٹریشنَس تام یہِ واتناوُن کہِ یِم سون یِم مَسلہٕ ییٚلہِ یِم چھِ یَپٲرۍ یِم کٔرِو سا حل فوٗری طور کہِ أسۍ تہِ ہیٚکہٕ ہاو نیٚبر کٔرِتھ. سون موج وٕنکیٚن چھِ واریاہ ییٚتہِ چھِ وٕنکیٚس گامَس منٛز پرٛیگنِٹ لیڈیٖز چھِ بیمار چھِ باقٕے یِمن ہاسپِٹل اوس گژھُن مگر کٕہٕنۍ اکھ چھُنہٕ وٕنکیٚس یُتھ کٕہٕنۍ چھُنہٕ ہیٚکان گٔژھِتھ گَرِ چھِنہٕ ہیٚکان نیٚبر نیٖرِتھ کینٛہہ.